بہٕ وَنہٕ بیٛاکھ چیٖز کہِ اِنسان گژھِ یہِ ماہِ رمضان درُن تِتھ پٲٹھۍ، یہِ گژھِ دَپُن کہِ یہِ چھِ مےٚ سۄ عبادت، ہو سکتا ہے، مُمکِن چھُ کہِ مےٚ ما آسہِ ٲخری رمضان زندگی۔ اور بھروسہٕ کیٛاہ چھُ؟ أسۍ چھِ وٕچھان حالات۔ سمجھُن گژھِ اکھ انسان، ہو سکتا ہے مےٚ ما آسہِ ٲخری نماز، ہو سکتا ہے ٲخری روزٕ دۄہ ما آسٮ۪م۔ گوٚو مسلمانو، پنٕنۍ اوقات گژھن کڑٕنۍ ییٚمہِ خٲطرٕ۔ وقتٕے گژھِ غنیمت زانُن، وقتٕے گژھِ غنیمت زانُن، فٲیدٕ گژھِ تُلُن۔ مسلمانو، پتھ گژھِ نہٕ یتھ عباداتن روزُن کینٛہہ، خاص کر ماہِ مبارکس۔ اتھو چھِ تیٖژاہ زیادٕ فضیلت، واللہ العظیم اکھ انسان ہیٚکہِ نہٕ بیان کٔرِتھ کینٛہہ کۭژاہ فضیلت چھِ۔ مسلمانو، بہٕ وَنے ژےٚ مثال، أسۍ ما چھِ بوزان فضیلت؟ اَسہِ چھِنہٕ پتہ تَمہِ آیہِ کینٛہہ، نہ چھِ أسۍ قرآن حکیٖمٕے تَمہِ آیہِ پران۔ گوٚو، اَسہِ چھَنہٕ قرآن حکیٖمس پٮ۪ٹھ تہِ نظرٕے، اَسہِ چھَنہٕ ماہِ مبارکٕچہِ فضیلتس پٮ۪ٹھ تہِ نظرٕے تَمہِ آیہِ۔ نتہٕ چھِ یَتھ تیٖژ عظمت، ژٕ چھُکھ نہ دُنیاہس اندر کُنہِ ساتہٕ بوزان، ہے، ہو اٹلی باغ بناو، ہائی ڈینسٹی بناو، کیازِ؟ ژےٚ بوٗزُتھ امِچ اہمیت، فضیلت واریاہ زیادٕ۔ ژےٚ مونتھا پتہٕ لُکن ہُنٛد، اگر کٲنٛسہِ ژےٚ ووٚنُے ناو، یِمو پیٚیہِ نَے پگہہ یہِ پتہٕ ژٹٕنۍ، ژےٚ ہا چھُے غنیمت پرٛونُے، ژےٚ مونتھا پتہٕ تمہِ ساتہٕ کٲنٛسہِ ہُنٛد؟ گوٚو ژےٚ کٔرٕتھ سۄ کٲم، ژےٚ ژوٚٹُتھ منٛزٕ قرضہٕ، ژےٚ اوٚنُتھ قرضہٕ رۄپیس 5 لچھ، 10 لچھ، ژےٚ لٲگِتھ اتھ، ژےٚ نیوٗتھ باغ کھڑا کٔرِتھ، ژےٚ بنووُتھ باغ۔ کیازِ؟ ییٚلہِ ژےٚ امِچ اہمیت بوٗزُتھ، امِچ فضیلت بوٗزُتھ، امیُک ثمر بوٗزُتھ، امِچ کمٲے، گوٚو ژےٚ مونتھٕے نہٕ پتہٕ کٲنٛسہِ ہُنٛد۔ مُسلمانا، اگر ژےٚ تہِ آسہِ نا واللہ العظیم سمجھمُت یہِ ماہِ رمضان، امِچ اہمیت تہٕ فضیلت، ژٕ کتہِ روزکھ پتھ؟ ہرگز۔